السلام علیکم۔ خٲر مقدم چھُ تۄہہِ بیٚیہِ اَکہِ لَٹہِ سانہِ یَتھ یوٗٹیوٗب چینلہِ منٛز، یَتھ ناو چھُ مام کِچن سِکِل۔ آز بَناوو أسۍ وازوان سٹایل ژَروَن۔ اَمہِ خٲطرٕ ٲس اَسہِ آلریڈی تھوٚومُت ژَروَنَس پھُکَر دِتھ، بیٚیہِ اوس تھوٚومُت شیٖرِتھ۔ یَپٲرۍ کِنۍ نِمو أسۍ پریشر کُکر اَکھ، اَتھ منٛز ترٛاوو تیٖل، بیٚیہِ ترٛاووس گَنٛڈٕ اَکھ نِکرٲوِتھ۔ گَنٛڈٕ یُتھُے گولڈن فرٛاے گژھِ، تَمہِ پَتہٕ ترٛاووس یہِ چھٔلِتھ چھٔکِتھ ژَروَن منٛز۔ وۄنۍ تَلوون تیٖتِس ٹایمَس یہِ ژَروَن، ییٖتِس کالَس یہِ کرسپی بَنہِ۔ یَپٲرۍ کِنۍ چھِ اَسہِ کینٛہہ مصالہٕ اَتھ منٛز ایڈ کَرٕنۍ، یَتھ منٛز أسۍ نوٗن چھُ نیوٗمُت ایکارڈنگ ٹُو ٹیسٹ، بیٚیہِ چھُ بٲدیان نیوٗمُت 1 چمچہٕ، بیٚیہِ چھُ گرم مصالہٕ 1 چمچہٕ ترٛوومُت، بیٚیہِ چھُ شونٛٹھ اوٚڑ چمچہٕ ترٛوومُت، بیٚیہِ چھُ لیٚدرِ 1 چمچہٕ ترٛوومُت، سۭتی چھُس مرژٕوانٛگن 2 چمچہٕ ترٛٲومٕتۍ، بیٚیہِ چھُس ترٛوومُت دالچیٖن کلمہٕ اکھ۔ وۄنۍ کَرو بیٚیہِ اَکہِ لَٹہِ مِکس اَصٕل پٲٹھۍ۔ لاسٹَس پٮ۪ٹھ کَرو أسۍ اَتھ منٛز ایڈ ہوٚکھ پُدنہٕ 1 چمچہٕ، بیٚیہِ ترٛاووس میتھ تھوڑا۔ وۄنۍ کَرو بیٚیہِ مِکس اَصٕل پٲٹھۍ۔ تہٕ أتھۍ سۭتۍ گوٚو یہِ سون وازوان سٹایل ہوم میڈ ژَروَن تیار۔ تُہۍ تہِ کٔرۍزیو ٹراے، یہِ چھُ واریاہ سہل تہٕ آسان بناوُن۔ اَسہِ دیٖزیو کمنٹ باکسَن منٛز پنٕنۍ راے تہٕ سٲنۍ چینل کٔرۍزیو سبسکرایب، بیٚیہِ کٔرۍزیو لایک، کمنٹ تہٕ شیئر۔ السلام علیکم۔